12مہِ دۄہُک دُعا۔ اللهم زيني فيه بالستر والعفاف، واسترني فيه بلباس القنوع والكفاف، واحملني فيه على العدل والإنصاف، وآمني فيه من كل ما أخاف، بعصمتك يا عصمة الخائفين. خدایا، أزکہِ دۄہ پردٕ تہٕ پاک دامنی ورتاونہٕ سۭتۍ بخش مےٚ زیٖنت۔ اتھ منٛز قناعت تہٕ خۄددٲری ہٕنٛدِ پوشاک سۭتۍ ول مےٚ۔ اتھ منٛز عدلس تہٕ انصافس کٲم ہٮ۪نہٕ خٲطرٕ کر مےٚ آمادٕ۔ بیٚیہِ اتھ منٛز بساو مےٚ تتھ جایہِ، ییٚتہِ بہٕ محفوٗظ روزٕ تِمو چیٖزو نِش، یِمن ہُنٛد مےٚ خوف چھُ۔ اے خوفہٕ ہتٮ۪ن ہٕنٛدِ بچنُک سامان کرن۔